Question number 10. Two poles of equal heights are standing opposite on each other on either side of the road, which is 80 meter wide. From a point between them on the road, the angles of elevation of the top of the poles are 60 degree and 30 degree respectively. Find the height of the poles and the distances of the point from the poles. There's another. Two poles of equal heights are standing opposite each other on either side of the road, which is 80 meter wide. From a point between them on the ground, the angles of elevation of the top of the poles are 60 degree and 30 degree respectively. Find the height of the poles and the distances of the point from the poles. وٕچھ سا کوسچن کیٛاہ چھُ۔ کوسچن چھُ، اَتھ چھِ زٕ پول، CD تہٕ AE تہِ کھٔتۍ أمِس زٕ پول۔ یِمن چھِ اِکوَل ہایٹس، مطلب ییٖژاہ یَتھ پولَس چھِ ہایٹ، سۄ چھِ یَتھ پولَس تہِ ہایٹ۔ اَوَے تھٲو مےٚ ہایٹہِ منٛز کیٛاہ؟ X X، because these two poles have same height. پَتہٕ چھُ AC چھُ اَکھ روڈ، یہِ روڈ چھُ یورٕ کران ٹچ یَتھ پولَس سۭتۍ، یہِ روڈ چھُ کران یورٕ ٹچ یَتھ پولَس سۭتۍ۔ یہِ کۭژاہ وایڈ روڈ چھُ؟ وایڈ 80 میٖٹر۔ وایڈ مطلب گوٚو روڈ کوٗتاہ کھوٚل چھُ؟ 80 میٖٹر۔ ڈن تہِ چھُ، AC چھُ روڈ، یہِ کوٗتاہ کھوٚل چھُ؟ 80 میٖٹر۔ دَپان اَتھ روڈَس چھِ درمیانَس منٛز اَکھ پویِنٛٹ، منٛزٕ باگ نہٕ کینٛہہ، اَتھ روڈَس چھِ اِنٹیٖریَرَس منٛز، اَتھ روڈَس پٮ۪ٹھ چھُ اَکھ پویِنٛٹ۔ پویِنٛٹ تھوٚو مےٚ ناو B، گوٚو B چھُ سُہ پویِنٛٹ یُس آن the road چھُ۔ أسۍ دِوان B پٮ۪ٹھ نظر، ٹاپ آف أکِس پولَس کُن کوٗتاہ بَنان اینٛگل ایلیویشن؟ 30۔ پَتہٕ دِوان B پٮ۪ٹھ نظر، ٹاپ آف بیٚیِس پولَس کُن کوٗتاہ بَنان اینٛگل ایلیویشن؟ 30۔ أسۍ چھِ دِوان B پٮ۪ٹھ نظر، ٹاپ آف this پول کوٗتاہ بَنان اینٛگل آف ایلیویشن؟ 60۔ پَتہٕ دِوان B پٮ۪ٹھ بیٚیہِ نظر کوکُن؟ یہِ کہِ کوکُن؟ یَتھ پول کِس ٹاپَس کوٗتاہ بَنان اینٛگل ایلیویشن؟ اینٛگل آف ایلیویشن بَنان 30۔ ہمیں کیا نکالنا ہے؟ اَسہِ چھُ وٕچھُن یہِ B point کوٗتاہ دوٗر چھُ یِمو دۄیو پولو نِش، یعنی کہِ distance of B from this pole and distance of B from this pole کوٗتاہ چھُ۔ میٖنٕز اَسہِ چھُ AB تہِ کَڑُن، BC تہِ کَڑُن۔ ییٚلہِ أسۍ AB نیرِ، سُہ گوٚو B کوٗتاہ دوٗر ییٚمہِ پول نِش۔ ییٚلہِ أسۍ کیٛاہ نیرِ؟ BC نیرِ، سُہ گوٚو B کوٗتاہ دوٗر کَمہِ نِش؟ ییٚمہِ پول نِش۔ اَکھ چیٖز۔ دوٚیِم چیٖز کَڑُن اَسہِ، دوٚیِم چیٖز، we have to find height of the poles. اَسہِ چھُ ہایٹ آف پولٕز تہِ کَڑُن، اَسہِ چھُ وٕچھُن یہِ B point کوٗتاہ دوٗر چھُ ییٚمہِ پول نِش تہِ، ییٚمہِ پول نِش تہِ۔ گوٚو B point دوٗر وٕچھنہٕ خٲطرٕ we have to find AB and BC. تھوٚو یاد، اگر بہٕ AD تھاو X، AE کوٗتاہ آسہِ؟ X۔ کیٛازِ؟ کیٛازِکہِ یِمَن چھِ same height. The two poles have same height. AB تھاو بہٕ Y، BC کوٗتاہ آسہِ؟ 80 ماینَس Y۔ سورُے کوٗتاہ چھُ؟ 80۔ AB تھاو بہٕ Y، BC آسہِ 80 ماینَس Y۔ وۄنۍ اگر BC تھٲیِو Y، BC تھٲیِو Y، AB کوٗتاہ آسہِ؟ 80 ماینَس Y۔ وٕچھ سا، مےٚ لیوٚکھ let the height of poles, that is CD and AE, be X. بہٕ کَرٕ سپوز ہایٹ آف پولٕز، پولٕز کیٛاہ ناو؟ پولزَن ناو CD تہٕ AE۔ بہٕ کیٛاہ تھاوٕ ہایٹ؟ X۔ کیٛازِکہِ یِمَن دۄن پولَن کیٛاہ چھُ؟ کیٛازِکہِ یِمَن دۄن پولَن چھِ اِکوَل ہایٹس۔ AC، AC گوٚو وِڈتھ آف روڈ۔ AC مطلب گوٚو روڈ کوٗتاہ کھوٚل چھُ، کوٗتاہ چھُ؟ 80 metre. In right triangle BCD we have، وۄنۍ کُس رایٹ ٹرٛینٛگل نِمہٕ بہٕ؟ BCD۔ اَتھ منٛز نِمہٕ بہٕ DC by BC نیٖتو یا BC by DC نیٖتو۔ چلو بہٕ نِمہٕ DC by BC، گوٚو پٔرپٮ۪نٛڈِکیوٗلَر ڈِوایڈ باے بیس، سُہ گوٚو tan 60۔ DC کوٗتاہ چھُ؟ X۔ BC کوٗتاہ؟ 80 minus Y is equal tan 60 گوٚو روٗٹ 3۔ سُہ گوٚو X is equal to root 3 کَتھ چھِ مَلٹِپل؟ 80یَس تہِ Yَس تہِ۔ گوٚو 80 اِنٹُو روٗٹ 3 گوٚو 80 روٗٹ 3، منٛزٕ باگ چھِ ماینَس، اینٛڈ روٗٹ 3Y کوٗتاہ گوٚو؟ روٗٹ 3Y۔ یُتھُے 90 دۄہن گوٚو کرٛاس مَلٹِپلاے، پَتہٕ یہِ ڈِوایڈ واپَس، نہ، یہِ گوٚو فٔسٹ اِکویشَن۔ وۄنۍ کُس رایٹ ٹرٛینٛگل نِمہٕ بہٕ؟ Also in right triangle BAE، کہِ BAE، ییٚمہِ سایڈٕ رایٹ ٹرٛینٛگل، we have, اَتھ منٛز نِمہٕ بہٕ AE divide by AB، گوٚو perpendicular divide by base, tan 30۔ Perpendicular divide by base گوٚو tan۔ اس ٹرٛینٛگل میں کون سا اینٛگل ہے؟ 30۔ اینٛگل آف ایلیویشن چھُ یہِ۔ AE چھُ X، AB کوٗتاہ چھُ؟ Y is equal tan 30 گوٚو 1 by root 3۔ Root 3 into X, root 3X is equal to Y into Y گوٚو Y۔ پَتہٕ گژھِ 90 دۄہن مَلٹِپل۔ ییٚلہِ منٛزٕ باگ is equal to آسہِ، ڈِنامِنیٹرن دۄن چھُنہٕ گژھان مَلٹِپل کینٛہہ۔ سُہ گوٚو روٗٹ 3، X بدلہٕ کیٛاہ ویلیو دِمہٕ بہٕ؟ کہِ گوٚو root 3 into 80 under root 3 minus root 3Y۔ X بدلہٕ کُس ویلیو یی؟ 80 under root 3 minus root 3Y۔ لیکن یُس X بدلہٕ ویلیو یی، سُہ گژھِ سورُے مَلٹِپل کَتھ؟ روٗٹ 3یَس۔ اس لیے X value کَتھ منٛز تھٲیزیو؟ X value تھٲیزیو برٛیکٹَس منٛز، is equal to Y using first۔ کَرنا یوٗز فٔسٹ۔ سُہ گوٚو 80 روٗٹ 3 اِنٹُو روٗٹ 3 گوٚو روٗٹ 3 کا ہول سکویر، سُہ گوٚو 3، گوٚو 80 into 3 minus root 3 into root 3 کوٗتاہ گوٚو؟ 3۔ بیٚیہِ کیٛاہ چھُس؟ y is equal to y۔ سُہ گوٚو 80 اِنٹُو 3 کوٗتاہ گوٚو؟ 240 minus 3y is equal to y۔ سُہ گوٚو 240 is equal to 3y کیٛاہ چھُ؟ ماینَس، یہِ بَنیو پٕلَس، گوٚو y plus 3y، سُہ کوٗتاہ گوٚو؟ 4y۔ سُہ گوٚو ORR y is equal to 4 چھُ اِنٹُو، یہِ گژھِ 240یَس ڈِوایڈ۔ 4 چھُ مَلٹِپٕل yَس، یہِ گژھِ 240یَس ڈِوایڈ، گوٚو 240 divide by 4، 4 ones are 4، 4 60s are 240، گوٚو y درٛاو برابر 60 باے 1، سُہ گوٚو 60۔ اگر y درٛاو 60، تَمہِ پَتہٕ کیٛاہ گوٚو؟ تَمہِ پَتہٕ گوٚو AB کوٗتاہ آسہِ تیٚلہِ؟ AB درٛاو 60۔ y کَتھ برابر؟ ABیَس۔ y کیٛاہ درٛاو؟ 60، مطلب AB آسہِ 60۔ گوٚو therefore AB is equal to 60۔ Now BC کَتھ برابر؟ BC 80 minus y۔ سُہ گوٚو BC is equal to 80 minus y۔ سُہ گوٚو 80 ماینَس y کیٛاہ درٛاو اَسہِ؟ 60۔ 80 ماینَس 60 کوٗتاہ گوٚو؟ 20 میٖٹر۔ گوٚو BC درٛاو 20 اینڈ AB کیٛاہ درٛاو؟ 60۔ تَمہِ مطلب کیٛاہ گوٚو؟ تَمہِ مطلب گوٚو B چھُ دوٗر ییٚمہِ پول پٮ۪ٹھ کوٗتاہ؟ 20، اینڈ B چھُ دوٗر ییٚمہِ پول پٮ۪ٹھ 60۔ تَمہِ مطلب گوٚو therefore distance of point B from poles, that is AE and CD, 60 meter and 20 meter respectively۔ تَمہِ مطلب گوٚو B چھُ دوٗر دۄیو پولو پٮ۪ٹھ، تِمن دۄن پولن کیٛاہ ناو؟ AE تہٕ CD۔ B چھُ دوٗر دۄن پولن پٮ۪ٹھ، تِم پولن کیٛاہ ناو؟ AE تہٕ CD۔ کوٗتاہ چھُ distance? 60 meter and 20 meter، 20 meter۔ تَمہِ مطلب گوٚو B چھُ دوٗر AE پول پٮ۪ٹھ 60 میٖٹر اینڈ B چھُ دوٗر CD پول پٮ۪ٹھ 20 میٖٹر۔ وۄنۍ چھِ کَڑُن اَسہِ height of pole۔ Height of pole سمجھا بہٕ کیسے نکالنا ہے۔ وٕچھِو، اَسہِ کیٛاہ درٛاو y؟ اَسہِ درٛاو y 60۔ یہِ کَتھ منٛز دیٖزیو؟ یَتھ منٛز۔ Use value of y in first۔ Use value of y height of poles کَڑنہٕ خٲطرٕ۔ میں بتا رہا ہوں، اگر تۄہہِ ہایٹ آف پولٕز چھُ کَڑٕنۍ، تو y کا ویلیو کس میں سبسٹیٹیوٹ کرنا ہے؟ فرسٹ میں۔ اَتہِ نیرِ پانَے x۔ ییٚلہِ x نیرِ، x مطلب کیٛاہ گوٚو؟ x مطلب گوٚو ہایٹ آف پولٕز۔